بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ I hope آپ سبھی لوگ ٹھیک ہوں گے۔ آج ہم بات کریں گے مارکیٹ اپڈیٹ کے بارے میں۔ تو اس سے پہلے آپ لوگوں سے گزارش ہے کہ مہربانی کر کے میری چینل کو سبسکرائب کیجیے۔ اگر فیس بک سے دیکھ رہے ہیں تو پیج کو فالو کیجیے۔ تو کرتے ہیں ہم شروعات، دیکھتے ہیں پہلے یہ ویڈیو۔ ناظرین، السلام علیکم۔ آز چھِ 29 نومبر 2022۔ أسۍ چھِ وٕنکیٚس شُپین کِس أکِس گامَس منٛز موٗجوٗد تہٕ یُس أسۍ ویٖڈیو ٲسۍ کران اوترٕ پٮ۪ٹھ، تِکیازِ خوشی ہٕنٛز کتھ چھِ یہِ، یُس یہِ گرِ مال چھُ یِوان تُلنہٕ، وننہٕ مُطٲبِق چھُ یِوان، تتھ چھِ ریٹ ہُریمٕژ۔ یعنی اوترٕ اوس سُے مال یِوان تُلنہٕ 550، 570، آز چھُ سُے مال یِوان تُلنہٕ 620، 630، 640، 650 تہِ، مگر گرنٕے منٛز۔ منڈی ہٕنٛز پوزیشن چھنہٕ تیٖژاہ کینٛہہ، یوٗتاہ وٕنکیٚس گرن ہٕنٛز پوزیشن ٹھیٖک چھِ۔ یُس گرِ مال چھُ یِوان تُلنہٕ، اَسہِ نِش چھُ گروور موٗجوٗد فیاض احمد، یِمن سۭتۍ کرو أسۍ کتھ۔ السلام علیکم فیاض احمد۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖک؟ اچھا حظ، ٹھیٖک۔ الحمدللہ۔ ؤنِو حظ فیاض احمد، کیٛاہ چھُ باسان تۄہہِ یُس مارکیٹ راتہٕ پٮ۪ٹھ وننہٕ چھُ یِوان، مارکیٹ چھُ ہُریومُت، زٕ ترٛےٚ دۄہ پٮ۪ٹھ چھُ مارکیٹ ہُریومُت؟ رب العالمینس کُن۔ اُمید چھِ کران أسۍ کہِ انشاءاللہ رحمان، انشاءاللہ رحمان، آز چھِ 50-60 رۄپیہِ ہُریمژٕ یوکہِ کھۄتہٕ۔ آز چھِ گژھان 620، 630 تامَتھ چھِ تُلان آز ییٚتہِ۔ یہِ چھُ گرے یِوان تُلنہٕ؟ یہِ چھُ گرِ یِوان جناب تُلنہٕ۔ منڈی ہٕنٛز پاے چھَنہٕ اَسہِ کینٛہہ، راتہٕ پٮ۪ٹھ تَتہِ کیٛاہ پوزیشن گٔے، کیٛاہ نہٕ گٔے۔ ییٚتہِ ٲسۍ تُلان 500، 550 تام یَوٕ۔ یَوٕ پٮ۪ٹھ چھِ رۄپیہِ 10-30 ہُریمژٕ۔ تہٕ یعنی وٕنکیٚس چھِ یِوان، اُمید چھِ۔ یعنی وٕنکیٚس چھِ 630 یِوان تُلنہٕ، 630، 630۔ اہن حظ، اہن حظ، اہن حظ۔ اچھا۔ شُکُر، شُکُر۔ اَپٲرۍ چھِ شُکُر رب العالمینس کُنَتھ، رۄپیہِ 10-30 ہُرے، انشاءاللہ برونٛٹھ کُن ہُرِ بیٚیہِ تہِ۔ بیٚیہِ تہِ ہُرِ۔ آ، اُمید چھِ۔ اُمید چھِ۔ اُمید چھِ رۄبَس۔ یعنی مارکیٹ آیہِ تھوڑا۔ آ، لاینہِ منٛز آو۔ لاینہِ منٛز آو، بِلکُل جناب۔ تہٕ اُمید چھِ اَمہِ کھۄتہٕ گژھِ ہُرُن، تِکیٛازِ خرچات چھِ واریاہ۔ اہن حظ، اہن حظ، یَتھ چھَنہٕ وٕنکیٚن برابر کِہیٖنۍ نہٕ۔ یہِ گژھِ 800-900 تام کم سے کم گژھُن۔ ہمارے سامنے انور صاحب بھی موجود۔ انور صاحب، آج کل آپ گریڈنگ بھی کرتے ہو، کتنے سالوں سے آپ گریڈنگ کرتے ہو؟ تقریباً 3-4 سال سے کرتے ہیں۔ اچھی طرح آپ کو گریڈنگ آتی ہے؟ اچھی طرح گریڈنگ آتا ہے۔ ہاں۔ میں تو یہاں پہ 15 سال سے کام کر رہا ہوں، گریڈنگ 2-3-4 سال سے کر رہا ہوں، بالکل اچھی طرح۔ اچھی طرح۔ ہاں۔ یعنی گریڈنگ والا لانے کی ضرورت نہیں ہے؟ نہیں، نہیں، نہیں۔ آپ گریڈنگ بھی کرتے ہو، بھرتی کرتے ہو؟ بھرتی بھی کر سکتے ہیں، ہم بھرتی کرتے نہیں ہیں۔ ہاں، گریڈنگ میں مزہ ہے؟ گریڈنگ میں مزہ ہے۔ اچھا، اچھا۔ چلو، بہت بہت شکریہ۔ انور صاحب یہاں پر موجود ہے، یہ گریڈنگ بھی کرتے ہیں۔ آپ نے دیکھا انور صاحب کو، اور یہاں پہ ہم نے فیاض احمد سے بھی بات کی، اور مارکیٹ تھوڑا بہت انکریز ہوا ہے۔ امید کرتے ہیں انشاءاللہ الرحمن آگے آنے والے دنوں میں بھی مارکیٹ میں اضافہ ہوگا، تاکہ لوگ، گروورز کو راحت۔